स्वर्गा पुरी वांछुं रुतिये स्वर्गा पुरी वांछुं रुतिये अनमचुं ही माल कितिये तय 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 आय स्वर्ग पूरी बांधम रुते अनमचुं ही माल कितिये लो नाज़रीन मे कोर पत्मिस कस्तस मज ती अर्ज कि ये अम सज खानदारन जीठ निश आये अम सोच बिहत बड़े अंदर अमिस निश तो मोखसर अम लज क्रज अन बान तम असल असल बान लक लगट बान ये समावार ये तम गुलदस्त वे चीज तो मोखसर अमिस उम्मीदान त्रा कहें तो मोखसर कोर यह वुछान पे कस हिमालस पे वुछान तो दिजा त्रो सा अंदर त्रोस अंदर تو دس ہے السلام علیکم شہزاد ان بان چانے خطر بوزم تہو نو نو نکاح کورمت تو خاص ان چانے خطر دپا ات وم سماوار ات وم گلدس ات چیز تو دتنس ہو یہ تو دس ہے یہ چانے خطر تو امس تال دلیل بدل وچن یہ مال یہ وچن یہ پن خاندار گو گو دس اچھا شہزاد تو تہ گو کم کال خاندر اہن اس گئی پانچ شہ دہ ونان امس ہمال پن پہ اچھا یہ ونان دپان اچھا شہزاد تو امس خاندارس کیا ناؤ ہوس ونان دپس تمس ناؤ نگرا دس اچھا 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 ماشاء اللہ ٹھیک واریا خوبصورت شہزاد تہ زبردست خوبصورت آس دس ہے اہن کیا ونان دس ہے اہن کیا ونان ژٕ وٕچھان نہٕ دُنیاہَس منٛز تیُتھ کانٛہہ شکلہِ شکلہِ کٕہٕنۍ تہٕ دَپان دِتنَس بان وان یہِ چھُ سونٛچان بٕے کَرٕ تہٕ کَرٕ کیٛاہ تہٕ دوٚپنَس أمۍ کٔہۍ ووٚنُس أمۍ کرٛاج شہزٲدۍ بہٕ حظ وَنہٕ ہا کَتھا اَکھ خبر بُرٕ ما مانَکھ ژٕ نہ کیٛازِ بہٕ کیٛازِ مانہٕ وَن تہٕ سانہِ تہِ اوس اَکھ نٲگرایا اَکھ تہٕ مگر سُہ اوس زَبردَست جال سان سُہ اوس ژوٗر تہٕ کٔرنَس أمۍ سٕنٛز نَکھٕ کٔمۍ سٕنٛز نَکھٕ تہٕ اَکھتُے اوس تٔمۍ کٔرمٕژ ژوٗر واریاہَن جایَن تہٕ سُہ اوس نہٕ صحیح اِنسان کِہیٖنۍ ہُمۍ چھُس دَپان أمِس کوٚر شرارت کٔمِس ہیٖمالہِ کھژھِ نہ شرارت ہے کیٛاہ چھَکھ وَنان بَکواس دوٚپُس ہے نہ حظ ہیٖمٲلۍ مےٚ ووٚنمَے تہِ مےٚ ووٚنمَے نہٕ بہٕ چھُس دَپان مطلب سانہِ اوس مےٚ چھِنہٕ وَنان تہِ کیٚنٛہہ خۄدا بَچٲیِن یِہوے چھُ بہٕ چھُس دَپان سانہِ اوس اَکھا سُہ تہِ اوس نہٕ سُہ تہِ اوس زَبردست خوٗبصوٗرت مگر سُہ اوس خلقَن کَران کٲم سُہ اوس ڈاکہٕ ترٛاوان خلقَن تہٕ تٔمۍ سٕنٛدۍ آ سُہ اوس خلقَن لوٗٹان تہٕ أمِس کوٚر شرارت کٔمۍ ہیٖمالہِ دِتنَس کیٛاہ پونٛسہٕ وَسا وَسا نیر وَسا نیر وَسا نیر مےٚ آسہِ خانٛدار اورٕ پَکان مےٚ آسہِ اورٕ پَکان تہٕ مۄخصر درٛایہِ بیٚیہِ واپَس گٔے نَے ناکام دَپان تام آو اورٕ نٲگرا دَپان أمۍ وُچھ مُشک أمۍ وُچھ نہ یِہوے تَلہٕ پَتہٕ تَلُک مُشک نہ سُہ مُشک یِوان أمِس آو مُشک یور کُس تانۍ سامُک تہٕ دوٚپنَس اوٚن أمۍ شُکارا کیٛاہ اوٚنُن کیٛاہ اوٚنُن تہٕ دوٚپنَس ہے وَن سا یور کُس اوس آمُت کیٛاہ وَنہِ سا دوٗز دٔلیٖل پٲٹھۍ اَسہِ أسۍ تہِ اگر گَرِ نٮ۪بر آسو اَسہِ چھِنا پَتہٕ پَنُن خانٛدارٮ۪ن وَنان آز کُس اوس آمُت کُس اوس آمُت یا کیٛاہ اوسا کُس پَنُن سٲرٕے دٔلیٖل دٔلیٖل وَنٮ۪س دوٗج تہٕ دوٚپنَس ہے اَچھا یِم بانہٕ کَتہِ دوٚپمَس یِم ہیٚتۍ مےٚ ٲسۍ بانہٕ اَکھ کٕنان ٲسۍ آ تٔمسٕے ہیٚتۍ یِم بانہٕ بَڑٕ اَصٕل بانہٕ چھِن بَنٲومٕتۍ تہٕ مگر أمِس گوٚو شَکھ کٔمِس نٲگرایَس گوٚو شَکھ کیٛاہ تھامہٕ دٔلیٖل چھِ دوٚپُس یہِ ہا یہِ اَکھتُے حظ ووٚن تٔمۍ دوٚپُن سانہِ تہِ اوس اَکھ نٲگراے تٔمِس ٲسۍ وَنان نٲگۍ واتُن أمۍ دوٚپ کٔمۍ شہزادَن دوٚپ وَنے مےٚ باسیو یور چھُ مےٚ آمُت تَلہٕ پَتہٕ تالُک کانٛہہ نَتہٕ کانٛہہ چھُ مےٚ آمُت ژھانٛڈنہٕ ہہ دَپان أمۍ کوٚر أمِس زَبردست لوٗکھ کٔمِس ہیٖمایہِ دوٚپُس ہے بیوقوٗف زَنان پَنُن پٲٹھۍ یِتھ پٲٹھۍ أسۍ چھِ کَران أمِس کیٛازِ دیُت یور اَژنہٕ کٔمِس یُس یہِ بانہٕ کٕنَن واجیٚنۍ ٲس أمِس کیٛازِ دیُت ژےٚ یور اَژنہٕ ژےٚ مےٚ پرٛٮ۪تھ کانٛہہ چیٖز ژٕ کَر مےٚ آرڈَر بہٕ اَنَے بہٕ کیٛاہ اَنَے ژٕ کَر مےٚ آرڈَر بہٕ اَنَے ژٕ پرٛٮ۪تھ کانٛہہ چیٖز مگر ژےٚ کیٛازِ دیُت ژےٚ أمِس اَندَر أمِس کھوٚتمُت زَبردَس کیٛازِکہِ کَنہٕ شی چھِ گٔمٕژ بۄن مےٚ ہَسا یِنمہٕ یوٗر دَپان دوٚپُس ہے آیِنٛدٕ ٲسۍ زَن کَران یہِ بیکلگی میٛانہِ اِجازتہٕ وَرٲے یا ہنٛگہٕ منٛگَے چھِ ہَن اَنان کانٛہہ مےٚ آسہٕ وَنان ژےٚ کُس چیٖز چھُ اَنُن بہٕ ہَسا اَنان سوے مگر یہِ بیکلگی ٲسۍ نہٕ کَران کِہیٖنۍ کۄس بیکلگی یِہوے بیکلی پرٛٮ۪تھ کانٛہہ کٕنَن وول چھُ آسان کانٛہہ سودا کٕنَن وول چھُ آسان نیٚبٕرۍ کِنۍ یہِ چھُ اَسہِ سۭتۍ تہِ گژھان مطلب نیٚبٕرۍ کِنۍ ٲسۍ تَن کانٛہہ پَنجٲبۍ سُہ چھُ آسان پوش کٕنان أسۍ چھِ تٔمِس یَکدَم خۄش نہ گژھان أسۍ چھِ یَکدَم تٔمِس کٕنان آو یا سانہِ زَنہِ ماجہِ بیٚنہِ تِم چھِنہٕ مانان ہُہ دٔلیٖل یہِ دٔلیٖل یا خانٛدار زَن کَرِ تٔمِس دَپَس ہے یہِ ہا یہِ یور ٲسۍ یور گژھِ نہٕ اَژُن کٕہٕنۍ دۄہلہِ چھِنہ اَسہِ پَنٕنۍ پٲٹھۍ وَنان مگر زَنہِ کیٛاہ مانان تِم مہ مانان ہُہ دٔلیٖل یہِ دٔلیٖل یا تۄہہِ چھو پَیی یِمو سوشَل میٖڈیاہَس پٮ۪ٹھ کٕم کٕم خبرٕ چھِ آسان وٕچھان اِنسان چھِ پریشان تہٕ پاگل گژھان یِتھَے پٲٹھۍ ووٚن أمِس نٲگرا یور ٲسۍ زَن وۄنۍ باقٕے کٕہٕنۍ اَنُن ترٛٲیتو کَتھ أتی دۄہ دۄہ چھُ گژھان دۄہ دۄہ چھُ گژھان دۄہ دۄہ چھُ گژھان تہٕ
أمۍ سٕنٛدِس خانٛدارَس وٕ کیٛاہ کَرٕ بہٕ بٕے گژھِ ناکام بٕے کَرٕ تہٕ کَرٕ کیٛاہ دَپان أمۍ لوگ بیٚکہِ دۄہ پوشرٕے کیٛاہ لٲگۍ پوش أمۍ لٲج یِمو پوش کٕنٕنۍ دَپان أمۍ أنۍ تِتھۍ خوٗبصوٗرت پوش تہٕ دَپان یُس یہِ اِنسان وٕچھان چھُ سُہ چھُ گژھان مجبوٗر ہٮ۪نہٕ خٲطرٕ یِم پوش کُم یِم باسان دِل تَمبلاو یِم پوش تہٕ دَپان اَتٮ۪تھ چھِ اَتٮ۪تھ وَنان یہِ کینٛژھا کیٛاہ وَنان آ بوز کیٛاہ وَنان سورگا پوٗری پوشم رُتیے سورگا پوٗری پوشم رُتیے أنمٕتۍ چھِم ہی مال کِتیے تٲے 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 دَپان اَتٮ۪تھ وَنان سورگا پوٗری پوش یِم رُتے أنمٕتۍ چھِم کٔمِس خٲطرٕ یہِ مالکہِ تی لوٗ دَپان أمۍ کٔر بیٚیہِ وٲژ ژےٚ اَتھ دروازَس تَل کَتھ پوش ما ہے یہِ مالہِ خٲطرٕ چھِم أنمٕتۍ یِم سورگا پوٗری پوش جلدی پوش ہن دَپان یِم پوش چھِ دِل نِوان دَپان صاحبی کِتاب أمۍ کوٚر بیٚیہِ أمِس آب زَنہِ ما روزِ کَتھ زَنہِ اَگر مانہٕ کیٚنٛہہ یہِ چھَنہٕ مانان کیٚنٛہہ ژٕ مان تہٕ أمِس کیٚنٛہہ یہِ کَرِ أمِس یہِ کَرُن آسہِ تہِ کَرِ أمِس زٔنۍ چھَنہٕ مانان یہِ دٔلیٖل دٔلیٖل کیٚنٛہہ ہاں یہِ چھَنہٕ اَمہِ خٲطرٕ تَیار کِہیٖنۍ ژٕ زَن کَرکھ پَنٕنہِ زَنہِ أسۍ ہاں مگر سُہ مٲنۍ آ سُہ ہیٚیہِ توتہِ دَپان ییٚلہِ أمۍ پوش وٕچھ تہٕ أمۍ کوٚر أمِس بیٚیہِ آب أمۍ بَدلوو رَکھ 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 اوٚتانۍ أکِس شَکلہِ منٛز وۄنۍ بَدلٲو أمۍ بیٛاکھ شَکٕل تہٕ ترٛٲوٕکھ یہِ اَندَر ترٛٲوٕکھ یہِ اَندَر یُتھُے اَندَر ترٛٲوٕکھ دوٚپُس ہے شہزاد یِم چھِ پوش أنۍ مٕتۍ چانہِ خٲطرٕ کیٛاہ چھِ مٔنۍ یِم مالہِ خٲطرٕ چانے خٲطرٕ یِم پوش أنۍ تہٕ دَپان أمۍ رٔٹۍ گٔنۍ زٕ ژور پانٛژھ یہِ أمِس اوس دِنَس یہِ تھاو ییٚتی سورُے دوٚپُس شہزٲد کَتھا اَکھ وَنان بیٚیہِ وونُس تِتھٕے پٲٹھۍ مُشکِل ما گژھِ دوٚپُس نہ نہ کیٛاہ وَن وَن سا کیٛاہ کیٛازِ وَن دوٚپمَس تۄہہِ کیٛاہ چھُو خانٛدرَس ناو دوٚپمَس تٔمِس چھُ ناو نٔگۍ سُہ چھُ خۄشی کیٚنٛہہ ووٚنُس پَنُن بٲے تٔمِس اوس نا کَتھ کَڑٕنۍ کَتھ کَڑٕنۍ تہٕ سانہِ تہِ اوس اَکھ نٔگۍ رایا تہٕ سُہ تہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت مگر سُہ اوس وۄنۍ نٔگۍ واتو کیٛاہ اوس نٔگۍ واتو تٔمۍ دیُت واریاہَن دۄہَن تَتہِ شہزا گٔے پَریشان اوترَے اَکھ زٔنۍ اَکھ بانہٕ تٔمۍ تہِ ووٚن یِہوٚے دٔلیٖل یِہوٚے آز پوش کِنۍ چھِ مےٚ یِہوٚے دٔلیٖل یہِ گٔے نہ شَکَس دَپان أمۍ اوس اوٚنمُت پوش نہ اورَے کوٗنٛچھ کھۄر سۭتۍ کوٗنٛچھ کھۄر چھِ کَتھ چھِ وَنان سُہ اوس لاگان بادشاہ ٹایمَس منٛز ییٚمہِ ساتہٕ بادشاہی ٲس نہ یِم سۄ حکوٗمت ٲس بادشاہ اَمہِ ساتہٕ سُہ ٲسۍ لاگان تِم کھۄر تَتھ سُہ تُت تہِ آسان برونٛہہ کَنہِ یِتھ پٲٹھۍ پھِرِتھ یِتھ پٲٹھۍ نہ یہِ کٔرٕو آسان کٔرِتھ سُہ آ یِتھ پٲٹھۍ آ ویری گُڈ یِتھ پٲٹھۍ جوٗتی چھِ آسان ژےٚ پوٚر مےٚ اَصٕل پویِنٛٹ یاد یِتھ پٲٹھۍ جوٗتی چھِنہ آسان یِتھے پٲٹھۍ اوس أمۍ اکھ کوٚرمُت ژھایہِ نہ یہِ شہزٲد تٔمۍ چھُ اکھ اکھتُے أکِس جایہِ نیوٗمُت أکِس شہزادَس کٲنٛش کھۄر کُس بازار کھۄر نہ یِہوے بُٹہٕ کھۄر بُٹہٕ کھۄر تٔمۍ چھُ بُٹہٕ کھۄر نیوٗمُت تُلس ژٕ ما ژھانٛڈ ہے کیٛاہ چھِکھ وَنان بکواس ہُہ یہِ ؤژھ یہِ تھوٚد ہُہ دوٚپمَس أمۍ کوٚر یِس کَس لگونَس پَلنٛگ لگونَس پَلنٛگَس تَل کیٛاہ لگو پَلنٛگ دوٚپمَس ہے شہزادَس شرارت مہ حظ کھٔژتٕے شرارت مہ کھٔژ مےٚ اوس وَنُن ہاے بہٕ کیٛاہ غلط ووٚن ما یہِ اَسہِ سۭتۍ سَپُد تَتہِ میٛانہِ شہرٕ مےٚ ووٚن تی تَتہِ تہِ اوس نٲگ راتھ ہے مےٚ کیٛاہ زَن غلط ووٚن تہٕ تُلُن أمۍ دِتنَس پونٛسہٕ وونٛسہٕ کیٛاہ راے گٔے نا یہِ خۄش یہِ گٔے خۄش مےٚ لگو خۄش کھۄر تہٕ کَتھ مگر أتی ووٚنُس بیٛاکھ کَتھ دوٚپمَس ہے شہزٲد ژٕ وٕزِ ژٕ اَزمٲزِ خبر یہِ ما ٲسی سُے یہِ چھُ شہزاد چھُ یہِ ما ٲسی سُے تہٕ سُہ کٔری کٲم اَگر ژےٚ لاک تہِ چھُ دروازٕ ترٛوو کوٚرمُت سُہ یی پانے اَندٲزِ تٔمِس چھُ جوت تٔمِس چھُ جوت سُہ چھُ کیٚنٛہہ تہِ ہٮ۪کان کٔرِتھ کٔمِس چھِ وَنان یہِ ہیٖمال مگر ہیٖمال چھِ بوزان مگر أمِس چھِنہٕ یہِ دھیان تھاوان تیوٗت کِہیٖنۍ نہ وَنان بکواس پریشٲنی وَنان یہِ کیٛاہ وَنان تہٕ مگر دوٚپُس ہے ہیٖمٲلۍ مگر نیران نیران دوٚپُس ہیٖمٲلۍ مےٚ حظ ووٚنمو تہٕ مگر دٮ۪ماغَس منٛز تھٲیزیو مقصد درٛایو أمۍ تُل نہ یہِ کوٗنٛچھ کوٚر اَتٮ۪تھ درٛایہِ یہِ کوٚت یہِ گٔے پَنٕنِس یہِ گٔے پَنٕنِس اَتھ مقصدَس منٛز کامیاب دَپان حظ تانۍ تانۍ آو نٲگرا کیٛاہ نٲگرا أمۍ چھُنہ أمِس کُلُف تھوٚومُت بنٛد کُلُف تھوٚومُت بنٛد آ دَپان حظ یہِ گوٚو یَکدَم أزِس کَمرَس منٛز پانے آ أمِس جوت دوٚپُس ہے ژٕ کِتھ پٲٹھۍ ژاکھ اَندَر مطلب تَمہِ آیہِ تُہۍ کِتھ پٲٹھۍ حظ ژٲیِو اَندَر مےٚ اوس لاک تھوٚمُت دوٚپمَس ہے کَتہِ اوس یہِ لاک تھوٚمُت ہُہ یہِ دوٚپُس أمِس آو بیٚیہِ مُشک دوٚپُس ہے اَکھتُے حظ ٲس آمٕژ پوش دِنۍ سۄ ٲس پوش کٕنان دوٚپُس ہے ژےٚ ووٚنمَے نہ مےٚ ہَتہِ لَٹہِ یورٕ نَے گژھِ نہٕ کانٛہہ سودا گر اَژُن ہہ تہٕ دوٚپُس ہے نہ حظ مےٚ چھُ وَنُن مےٚ چھُ عرض
تم حس ووں اخت سان تو ساک نگ رایا اخ سوس نگ واتو تم کو اتپور تم کو ہت پور تم کو ہمس گو شاک دور یش مانو خاندار مس خانت کا خاندار ام تو ام کو ام سبات رو بے کیا چھ بھگواس ونا بھگواس کو چھ ساس لٹ ہونی ہوئی پن پر پن پر بادشاہ یا ڈی جی اس یا کہ اس بیٹھ رہے یشن زین نشن چلا ڈی جی بی جی کی نش دیوا ام زاب پو کنا فدار دیوا نسے کیا چھ بنا تے بھگواس ہوئی بھگ رات کا دپان تام ہیمال چھنڈ ام پلنگ تل دپان پھرنی پلنگ پنے بیڈ ویڈ چھ آسان گائے دپان ایدی وچھ نی پونش کو کیا وچھ جوتی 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 دپان ام سے کات برابر کیا ہے دپان او ام ام پوش نی مون پوز کیا پوش نی مون پوز حالانکہ پوش نی سیتی دوست تم سے ونجت سے مہاو زاک کیا چھ مے حال ژ ذات چھے تے چھے کیا دبا یہ چھ مو لڑے لایت امس کمس یہ چھ نہ گرا لڑے نہ سا مے ون ذات کیا چھ مے ون خوش دبا ہے کیا ذات کیا بکواس چھ کیا بکواس کنا نوی دلیل چھ مون دسا بنا مان یہ دلیل کین زینل پات چھ لگان زین مکھر چھ لگان پات آ زین مکھر کے خطرہ کہ زین پات چھ لگان انسان چھ مانن ہو دلیل دلیل کین دسا نہ مے ون ذات چھے تے چھے کیا پتہ دس یل سہ مانی پتہ بن زوب زی اکس مز ترزی دود تو بیس مز ترزی آب کیا ترزی تو دود گس پاس دودس یت آبس مز تو یل سہ آبس وسی پہ دس تیل پہ دودس مز کت مز وس دس مے ہو زا کیا مے ہو زا تو دپان یہ رود دس اد کیا بہ شرف مطلب دس بہ وس یتھے پہ دپان ام ون امس ات دس نہ نہ مے ہو زا ولسا بہ بنو زوب بہ تر اکس مز دود تو بیس مے آسان پتہ زا دپان سہ ووت آبس مز تو دوسرے نام حفظ دوست مانا کہین دپان ووت یہ آبس مز کیا تو ہو ونس ام پوش تم سات تم سی نیری کھور تو بیس نا شیخ کر کھور تو بیس ٹیپ دان کھور تو یل سہ دودس مز ترا پہ دس وس ات مز پہ یہ تک اگر سہ شیخ اس اگر سہ نائک واتل اس تیل نیری تم مز عر تو بی کھور کھور دپان تر دودس مز کیا تر دودس مز دپان یہ پوش نس یس کال گمت کت یہ گمت بسمس تل پہ تل ام ووس مین چالا گئی کامیاب تو بہ والا سہ دود ات ٹیرس مز تھی کرو یار رز دپان یتھے ہن نائک رائن آب ات مز تر کھور تو ہم کر شدو رز کہ شدو ہرمو کر ات رز دپان یتھے یہ ہمو کر رز کیا کر رز دپان یتھے کٹن تم ووت ہمو کور دار ووت کٹن تم کیا کور نائک رائے امس ونان کمس ہمال ہمالی بنا یہ بن پہ کہین بہ کس ذات ہاو ہے تو مدد کر تین ہو کہو شبو ہرمو بی در بولک تنس تین کیا ہو سا دپان ہے مدد کر ہمالی مائ کر دپان ہو کور بی در تو گو یہ یوتا ہو دپان ہمال ہے نا بہ کیا مان مان کی مے ہسا مے ہا لے لگ یہ لڑے لگ مے ہسا دپان کرو بیا در امس نی ہسا کو کال کنی ای دوبس ہمال ات پانچ شی منٹ سات منٹ گھس تور ات مل دپان ہمال پشتا مے کور پنو اتو پانے کھوت تو دیوک یہ نگرائے کھوت نیو تلپا تل ووت یہ پنس شہرس مز پنس ات ٹھکانس پہ بی پن خاندار نش آ بالکل دپان وچ یہ ہمال ودان کیا ودان بے کر کیا گئی زبردست مایوس تو باقی امید تہ داستان پسند آمت تو کمنٹ کر تو لائک کر تو شیئر کر تو بی کر مین چینل سبسکرائب میر پرویز بی کر تو یہ پیج فالو اس تہ پائی چھو سپورٹ سخت ضرورت تو اگر تھی سپورٹ کرو سہ روز سانہ خطر ٹھیک تو بی روزی تھی بروکن بروکن بج بج دلیل بوزان باقی السلام علیکم